السلام علیکم ڈاکٹر بچو، آز چھِ اَسہِ چھِ گورمٮ۪نٛٹ یوٗ پی ایس وار پَران کلاس 7-8 چھُ اَسہِ پَرُن حظ سَبجَکٹ ساینَس، تہٕ ٹاپِک چھِ أسۍ اَتھ منٛز پَران فُڈ مینے پرٛوڈَکشَن اینٛڈ مینیجمٮ۪نٛٹ. تہٕ سَب ٹاپِک چھُ اَسہِ آز یَتھ سَم فیمَس گوٹٕس اینٛڈ شیٖپٕس آف جے اینٛڈ کے، سَم فیمَس گوٹٕس اینٛڈ شیٖپ آف جے اینٛڈ کے. ڈیٹ چھُ آز 14/5/2000. یَتھ منٛز پَرو أسۍ سَم فیمَس گوٹٕس. ییٚکیٛاہ وٕچھان چھِ أسۍ پشمیٖنا گوٹ چھِ یُس زَن اَسہِ یَتھ منٛز أسۍ پشمیٖنا شال چھِ شال وال چھِ بَناوان، یہِ چھُ ییٚتہِ زَنسکارَس منٛز آسان اینٛڈ نوبراہَس منٛز آسان لداخَس منٛز. یہِ پشمیٖنا گوٹ چھُ یہِ چھُ اَسہِ پوٚرمُت 7th 5th منٛز تہِ 6th منٛز تہِ اَسہِ یہِ پشمیٖنا گوٹ. لداخَس منٛز چھِ یہِ نوبراہَس منٛز بیٚیہِ زَنسکارَس منٛز بیٚیہِ رُپشوا، تہٕ یہِ چھُ زَبردَست اَصٕل ییر دِوان. تَتھ چھِ بَنان شال، تَتھ چھِ بَنان یہِ چھِ فیمَس گوٹ. تہٕ بیٚیہِ چھِ میریٖن شیٖپ یِتھَے پٲٹھۍ کَنٛگَن گوٹ کَشمیٖرَس منٛز چھِ کَنٛگَن ییٚتہِ اَکھ جاے اَکھ، تہٕ تَتہِ تہِ ہَسا چھُ یہِ أمِس چھُ زَبردَست آسان ماز اَصٕل مَٹَن چھُ آسان أمِس کالٹی، ہاے کالٹی مَٹَن آسان، ماز آسان سال ضربہِ کَنٛگَن گوٹ یُس چھُ آسان. یِتھَے پٲٹھۍ ویٹَل گوٹ یہِ چھُ جیٚمہِ آسان، یہِ چھِ فاوُنٛڈ اِن جموں تھُوَیار. یِتھَے پٲٹھۍ چھِ پَتہٕ چھِ بیٛاکھ ہیٖڈِنٛگ. ہیٖڈِنٛگ کیٛاہ سا گوٚو پرٛاپَر کِیَر اینٛڈ مینیجمٮ۪نٛٹ آف اینِمٕلٕز. اَتھ چھِ وَنان ہیٖڈِنٛگ پرٛاپَر رٲچھ راوَٹھ کَرُن، اَصٕل پٲٹھۍ یِمَن رٲچھ راوَٹھ، دَوا وَوا کَرُن، بیٚیہِ گاسہٕ واسہٕ ترٛاوُن یِمَن تیرَن تہٕ کَچَن وَچَن. تہٕ یُس أسۍ یہِ پَران چھِ، تہٕ اَسہِ چھِ یِمَن تھاوُن ہٮ۪لٕتھ کِیَر زَبردست، یِہُنٛد ہٮ۪لٕتھ کِیَر مٮ۪نٹین تھاوُن، ہٮ۪لٕتھ کُہُنٛد یِمَن تیرَن ہُنٛد، یِمَن صفٲیی تھاوٕنۍ، یِمَن دَوا کَرُن، تہٕ بیٚیہِ یِمَن وقتہٕ وقتہٕ غذا اَصٕل پَہَن دیُن، مقوی غذا یُس زَن اَصٕل ڈایٹ غذا آسہِ، ییٚمہِ سۭتۍ نہٕ بٮ۪مار وٮ۪مار گژھن کِہیٖنۍ. تہٕ بیٚیہِ یِہُنٛد یہِ شَڈ یُس چھُ یہِ بَناوُن، اَتھ تھاوُن سینِٹری، اَتھ تھاوُن صفٲیی، کٕلیٖن کَرُن دۄہَے دۄہَے، ہوہَن تہِ روزِ گژھِ اَتھ روزٕنۍ، یہِ گژھِ نہٕ دَم تہِ آسُن کینٛہہ، تاکہِ یِم گژھن روزَن نہٕ سیف، یِم روزَن ٹھیٖک، کَمہٕ یِم تیٖر تہٕ کَچہِ وَچہِ تھوٚو یاد. تہٕ پَتہٕ چھِ اَسہِ کَرُن کٲم، پَتہٕ چھِو دَپان واچِنٛگ دَ اینِمٕلٕز کِیَرفُل ٹُو سی اِف دے آر نارمَل اینٛڈ ہٮ۪لدی. پَتہٕ یِمَن چَک اَپ کَرناوُن کَمَن سۭتۍ، ڈاکٹر سۭتۍ، ڈاکٹر اَنناوُن چَک اَپ کَرناوُن، اِنفٮ۪کشَن ما چھِ یا کانٛہہ ڈِزیٖز ما چھِ یِمَن لٔجمٕژ. تہٕ تیٚلہِ تہٕ سٕپیشَل ڈاکٹر اَکھ کانٛہہ اَنُن، وٮ۪ٹنٔری ڈاکٹر چھِ آسان اَکھ، یِم ڈاکٹر یِم زَن اِنسانَس چھِ آسان وٕچھان، تِمَن چھِ وَنان یِم گٔے اَکھ ڈاکٹٲرٕس، یِم گٔے ہیوٗمَن ڈاکٹر، ہُم گٔے وٮ۪ٹنٔری ڈاکٹٲرٕس، کَم یِمہٕ تیٖر چھِ تیٖرَن تہٕ چاروایَن چھِ وٕچھان، تَتھ چھا یِمَن ما چھُ دوٗد ووٗد یہِ کینٛہہ، تہٕ یِمَن وٕچھُن دِناوُن نظر وَظر، تہٕ تاکہِ یِمَن گژھن نہٕ بٮ۪مارِ لَگٕنۍ کینٛہہ. اگر یِمَن بٮ۪مارِ لَگَن یِم گژھن ہٮ۪کَن مٔرِتھ تہِ، پَتہٕ ہیٚکہِ نۄقصان اِنسانَس گٔژھِتھ. تہٕ پولٹری، پَتہٕ گٔے پولٹری بیٛاکھ قٕسٕم، یہِ تہِ چھِ یِوان أتھۍ منٛزَے پولٹری یُس زَن چھِ اَسہِ. تہٕ پولٹری چھِ پَتہ اَسہِ یِم زَن اَسہِ گَرِ چھِ آسان بٲڈٕس، یِم
ہیٚنٛد چھِ آسان، چِکَن چھِ آسان، گیٖز چھُ آسان، ٹٔرکی چھِ آسان، ڈَکہٕ چھِ آسان، یِمَن چھِ وَنان پولٹرٛی، یا بَتَخ وَتَخ، بَتَخ چھُ یِتھَے پٲٹھۍ، یا اوٚنٛز چھُ، چھِ اَسہِ بایلَر کۄکَر چھِ، یا پیر چھِ، پیرٹ کۄکَر چھِ، یِم چھِ یِوان پولٹرٛی منٛز. یِم چھِ اَسہِ وٕچھان، اَکھ چھِ دِوان ٹھوٗل، ایگٕس دِوان، بیٚیہِ چھِ دِوان ماز. سُہ وٕچھِ اَسہِ اَکھ رَچھِ اَسہِ، اگر أسۍ گَرِ رَچھو بایلَر کۄکُر سُہ چھُ گژھان جلدی بوٚڑ، تہٕ اَسہِ چھِ رَچھان کٲشُر کۄکُر سُہ چھُ دِوان ٹھوٗلہَن تہِ، یا بیٚیہِ چھِ دِوان ماز، تَتھ منٛز ماز لاگان مَزٕ لَذت تہِ اَصٕل. تہٕ اَمہِ سۭتۍ چھُ یِم زَن اَسہِ، أسۍ چھِ اَنان وۄنۍ آز تِم کۄکَر یِم زَن زیادٕ زیادٕ بریٖڈی کۄکَر چھِ، بریٖڈی ہیٚنٕز چھِ آسان اَنان أسۍ، تاکہِ تِم چھِ دِوان زیادٕ زیادٕ ٹھوٗل، زیادٕ زیادٕ ماز دِوان، بیٚیہِ بٔڑۍ تہِ گژھان. تہٕ اگر زَن أسۍ آز اَکھ کۄکَر چھِ لیگ ہارن وایِٹ لیگ ہارن، تہٕ بیٛاکھ ہَسا چھِ ریڈو آیسلینٛڈ ریڈ اینٛڈ لیک مِروکا، یِم چھِ اَسہِ دِوان، یِم چھِ دِوان 230 تہٕ 230 ٹھوٗل ؤہرِس. گوٚو یِم چھِنہٕ دَم کَڑان، یِم چھِ کینٛژَن 360 دۄہ چھِ آسان ؤری، 340 دۄہ چھِ کَران، کُنہِ ساتہٕ چھِنہٕ یِم ٹھوٗل دِوان کِہیٖنۍ تہٕ نَتہٕ چھِ یِم ٹھوٗل لگاتار دِوان. تہٕ گوٚو أسۍ چھِ یِم بریٖڈی، یِم زَن ہاے کالٹی بریٖڈی چھِ اَنان أسۍ، ہاے کالٹی یا پولٹرٛی چھِ اَنان، تِم چھِ دِوان ماز تہِ، تِم چھِ جلدی جلدی بَڑان تہِ، تہٕ بیٚیہِ چھِ ٹھوٗل تہِ دِوان. اَمہِ سۭتۍ چھِ اَسہِ فٲیدٕ گَرے واتان. تہٕ بیٚیہِ یِتھَے پٲٹھۍ فیٖڈِنٛگ، یِمَن کیٛاہ چھِ فیٖڈِنٛگ دِنۍ؟ یِمَن ہَسا چھِ دیُن، أسۍ چھِ یِمَن دِوان، یِمَن تہِ چھِ دِوان أسۍ مَکٲے وَکٲے دٔلِتھ یا باقٕے چیٖز چھِنہ دِوان، یِتھَے پٲٹھۍ چھِ یِمَن دِوان یِمَن اَصٕل پٲٹھۍ ترٛیش ویش ہُہ یہِ، بیٚیہِ یِہُنٛد شَلٹَر یُس زَن چھُ یا بیٚیہِ روزنٕچ جاے، یہِ چھِ تھاوان اَسہِ صاف واف گژھِ آسٕنۍ، تہٕ اَتھ گژھِ گرمی ہٕنٛز آسٕنۍ صاف آسٕنۍ، تہٕ تاکہِ یِم گژھن نہٕ بٮ۪مار گژھٕنۍ کیٚنٛہہ، تہٕ أتی روزَن ٹھیٖک. تہٕ بیٚیہِ گژھو یِمَن تہِ أسۍ وٮ۪کسیٖن وٮ۪کسیٖن کَرٕنۍ، اگر زَن واریاہَس کالَس رَچھو تہٕ وٮ۪کسیٖن کَرٕنۍ، تہٕ ییٚمہِ سۭتۍ تِم بَچَن، پَتہٕ پَرو أسۍ یہِ پرٛوٹٮ۪کشَن اٮ۪گینٮ۪سٹ ڈِزیٖز یِمَن سبق پَگاہ اِنشاء اللہ. تہٕ شُکریہ، اَسَلامُ علیکُم.